السلام علیکم۔ أسۍ چھِ وٕنکیٚس ٹرکی ہٕنٛز اکھ مشہوٗر اکھ لیکَس پٮ۪ٹھ، یُس وٕنکیٚس پوٗرٕ لوٚگمُت چھُ۔ أسۍ ٲسۍ راتَس ییٚتہِ کیمپ کران پننٮ۪ن دوستن سۭتۍ، یُس اَسہِ کیمپِنگ کٔر۔ تہٕ وٕنکیٚس چھِ -10 ٹیمپریچر، راتھ اوس زیادٕ تۭر۔ تہٕ تۄہہِ ہاوو بہٕ، أسۍ کِتھ کٔنۍ آے یور، سون پلان کِتھ کٔنۍ گوٚو، تہٕ ٹرکی منٛز کِتھ کٔنۍ چھِ فریلی یِوان کیمپ کرنہٕ۔ أسۍ درٛاے رٲتھ کیُتھ۔ اَسہِ اوس پلان اَصلی أسۍ نیرو صُبحَس صُبحٲے، مگر یُس دوس ٲسۍ تِمو کوٚر ڈِسایڈ أسۍ نیرو کالے نیرو أسۍ۔ تہٕ اَسہِ کٔڑ گٲڑۍ تہٕ وَتھ چھِ پوٗرٕ شیٖنہٕ سۭتۍ بٔرِتھ، یُس شیٖنہٕ وَتھ چھِ، تہٕ یور تام گٲڑۍ ہیٚکہِ گٔژھِتھ تور تام کٔر اَسہِ کوٗشِش گٲڑۍ کھالو۔ تہٕ پَتہٕ اوس أکِس جایہِ وَتہِ خطرناک کَتُر لوٚگمُت تہٕ گٲڑۍ ہیٚچ نہٕ برونٛٹھ پٔکِتھ کینٛہہ۔ پَتہٕ کٔر اَسہِ گٲڑۍ سایڈَس کُن پارک تہٕ پَتہٕ گوٚو اَسہِ پانہٕ ؤنۍ بحث، یِتھ کٔنۍ گژھان چھِ سارنٕے جوانَن پانہٕ ؤنۍ، کُس کیٛاہ تُلہِ، کُس تُلہِ ہلکہٕ تہٕ کُس تُلہِ گوٚب۔ تہٕ مگر اَسہِ کوٚر پانہٕ ؤنۍ سارٹ آوُٹ، یُس کَرُن چھُ مجبوٗر آسان۔ تہٕ کوٚر اَسہِ یِتھَے کٲٹھۍ تہٕ وۄنۍ نیرو أسۍ، پَکو برونٛٹھ۔ اَتہِ گوٚو بحث، مےٚ ووٚن یہِ چھُ 1 کِلوٗمیٖٹر کھۄتہٕ زیادٕ درٛوٚگ دوٗر، یِم چھِ وَنان یہِ چھُ 1 کِلوٗمیٖٹر۔ تہٕ وۄنۍ وٕچھو کُس نیرِ صحیح تہٕ کُس نیرِ غلط۔ تہٕ أسۍ چھِ وٕنکیٚس پَکان، یہِ گوٚو سون حافظ صٲب۔ Hafız ne haber? Görüyorum abi, nasıl görmüyorum ya? Ben bakabilir miyim? Dur, ben bakabilir miyim? Ya, Musa diyor ki. Bak, aha bu Hakan abi. Ha bu Moses. Aha kendisi. Ben de ben. أسۍ ٲسۍ پَکان وٕنکیٚس رٲتھ کیُتھ، اَتھِ چھِنہٕ کِہیٖنۍ یِوان، شیٖن چھِ أتھۍ چھِ، بیٚیہِ چھِنہٕ کٕہٕنۍ۔ یَتھ جایہِ أسۍ اَصلی گژھان چھِ، یہِ چھِ اَکھ فیمَس ٹوٗرِسٹ رِزاٹ، مگر خٲلی رٮ۪تہٕ کالہِ خٲطرٕ۔ بورچکا کاراگول چھُ اَتھ ناو، کاراگول مطلب گوٚو بلیک لیک۔ تہٕ یہِ چھِ اَتھ مین اٮ۪نٹرٛنس یُس بٔنمہِ سایڈٕ چھِ، اَتھ منٛز چھِ کم سے کم 500، 600 میٖٹر چھِ بیٚیہِ اَندٕ پَکُن۔ تہٕ رٲتھ کیُتھ اَنہِ گوٚٹ آسنہٕ کہِ وجہ سۭتۍ ہیوٚک نہٕ اَسہِ تہٕ ہٲوِتھ اَسہِ کِتھ کٔنۍ کوٚر پَنُن کیمپ سیٹ اَپ، بیٚیہِ اوس واریاہ تۭر۔ تہٕ یِم چھِ کینٛہہ فوٹو یِم اَسہِ ٹٮ۪نٛٹَس منٛز تُلۍ۔ تہٕ أکیٛاہ ؤتھۍ أسۍ صُبحٲے نیٚنٛدرِ، یہِ گوٚو ییٚتیُک وِیوٗ، یَتھ منٛز چھِ تُہۍ ہٮ۪کان وٕچھِتھ یِم، یہِ چھِ کٔدٕل چھِ، یہِ چھِ یِم دٔریاو لوٚگمُت چھُ وٕنکیٚس، یہِ چھِ دٔریاو یُس سفید تۄہہِ یِوان چھُ اَتھِ، یہِ چھِ اَتھ یَپٲرۍ آب نیران نٮ۪بَر کُن، تہٕ یہِ گٔے اَتھ پٔتھۍ کِنۍ یُس اَکھ لۄکٕٹ وادی چھِ، اَوَے چھِ اَتھ وَنان کاراگول، بلیک لیک۔ یہِ چھُ وٕنکیٚس پوٗرٕ فریٖز گوٚمُت۔ تہٕ مگر یہِ چھِ اَکھ چیٖز، یِم تُہۍ وٕچھان چھِو، یِم بَنٲومٕتۍ چھِ یِمو یِم ٹٮ۪نٛٹ یا لۄکٕٹۍ یہِ گورمٮ۪نٛٹَن کٲم چھِ ییٚتہِ کٔرمٕژ، یا تہِ چھِ بَچَن خٲطرٕ گِنٛدنہٕ خٲطرٕ جاے۔ یہِ چھِ اَصلی رٮ۪تہٕ کالہِ آسان یوٚت واریاہ رَش، تہٕ مگر وَنٛدَس چھِنہٕ کٕہٕنۍ آسان ییٚتہِ۔ تہٕ مگر یہِ یُس یہِ ٹرکی منٛز یُس اَکھ کیمپِنٛگ ہُنٛد سِسٹَم چھُ، اَتھ چھُ واریاہ اَکھ اَصٕل فٲیدٕ کہِ ییٚتہِ چھُ سورُے گورمٮ۪نٛٹ اَنڈَر آسان۔ اَسہِ چھُ پٮ۪وان گۄڈٕ ناو لیکھُن، اَسہِ چھِ آسان چَک اَپ کَران، کٔژ نفر چھِ گژھان، یُس یِمَن کوپ اَپ چھِ کَران۔ بیٚیہِ چھُس بہٕ کَران سارنٕے جوانَن گُزٲرِش کہِ یہِ چھِ اَکھ واریاہ اَصٕل چیٖز، ییٚمہِ سۭتۍ تُہۍ پَنُن ایڈرنلِن، پَنُن اَکھ زِندگی ہُنٛد اَکھ سُہ نٔے ایٚکٕسپیٖریَنٕس چھِو ہٮ۪کان گین کٔرِتھ کہِ نیچَر کیمپِنٛگ یَتھ وَنان چھِ، یِم فون دُنیا منٛز ییٚلہِ نٮ۪بَر نیران چھِ۔ وٕنکیٚس چھِ أسۍ پَکان یَتھ لیکَس کُن تہٕ أسۍ اَژو وٕنکیٚس اَتھ اَندَر کُن۔ أکیٛاہ چھُ وٕنکیٚس سون حافظ چھِ، سون قزاقِستانُک دوس، یہِ چھُ وٕنکیٚس لیکَس منٛز یُس فریٖز چھُ گوٚمُت، یِتھ کٔنۍ ریٖسٮ۪نٛٹلی ڈَل اوس لوٚگمُت، تِتھَے کٔنۍ چھُ یہِ تہِ لوٚگمُت۔ تہٕ یہِ چھُ مگر واریاہ تھِک۔ ییٚتہِ یُس اَصلی أسۍ وٕنکیٚس بِہِتھ چھِ، یہِ چھِ اَکھ، یَتھ أسۍ گاٹھ چھِ وَنان، گاٹھ نمبر 1، تہٕ ہُپٲرۍ چھِ بیٛاکھ، گاٹھ نمبر 2۔ وۄنۍ تُلان أسۍ تُلو سٲری اَصٕل پٲٹھۍ فوٹو، وۄنۍ یور کیمپ کوٚر، تۭر شِشُر لوٚگ، کم سے کم چھِ -10، 10 کھۄتہٕ زیادٕ آسہِ، کیٛازِکہِ فون تہِ لٔگۍ تھوڑا پرٛابلِم کَرٕنۍ، فون چھِ گژھان بیٹری أتھی لو أتھی ہاے، یُس مےٚ اَتھٕ کیٚتھ جِمبٕل چھِ، یہِ چھِ کَران تھوڑا نغمہٕ لٔگۍ أمۍ تہِ کَرٕنۍ، کیٛازِکہِ تۭر چھِ واریاہ۔ یہِ چھُ وٕنکیٚس اَمیُک منظر، یُس تُہۍ وٕچھان چھِو پہاڑَن منٛز کِتھ کٔنۍ چھِ اَکھ لیک، اَتھ گژھِ پوٗرٕ سنو۔ تہٕ اِنشاء اللہ اگر أسۍ رٮ۪تہٕ کالہِ یور آے، تۄہہِ ہاوو بہٕ کوٗتاہ خوٗبصوٗرت جاے چھِ رٮ۪تہٕ کالہِ آسان۔ تہٕ وٕنکیٚس چھِ واریاہ خوٗبصوٗرت، مگر وٕنکیٚس چھِ واریاہ کَم لُکھ ہٮ۪کان ڈِسکَوَر کٔرِتھ۔ تَتھ خٲطرٕ گژھِ آسٕنۍ گَٹٕس۔ مگر اَکھ کَتھ چھِ، یُتھُے تُہۍ کیمپِنٛگ کَرنہٕ خٲطرٕ گٔژھِو، کَم سے کَم یِم تۄہہِ آسنو سامان ضوٚرَتھ، کہِ جِمبٕل گوٚو بیٚیہِ ہوٚل، کیٛازِکہِ تۭر چھےٚ، أمِس چھِ گژھان بِچارَس تۭر لَگان۔ تہٕ اَسہِ اوس پٕلان، أسۍ کَرو برٛیک فاسٹ ییٚتہِ، مگر تۭر چھِ حد کھۄتہٕ زیادٕ، لگ بگ -10، -12 ڈِگری چھِ۔ أسۍ کَرو پیک تہٕ أسۍ کَرو بیٚیہِ کُنہِ جایہِ برٛیک فاسٹ۔ یُتھُے أسۍ اگر کُنہِ جایہِ کیمپ کَرنہِ گژھو، چاہے پَتہٕ -50 تہِ ٲسِن، اَسہِ لٔج نہٕ راتَس تیٖژ تۭر کِہیٖنۍ، کیٛازِکہِ یُس اَسہِ پَنُن سامان اوس، یُس سِلیٖپِنٛگ بیگ اوس، مےٚ سارنٕے یُس پَنُن سِلیٖپِنٛگ بیگ اوس سۭتۍ، تِم ٲسۍ واریاہ گرم اِنسانَس تھاوان۔ پَتہٕ یِم کَمَل چھِ آسان سۭتۍ تھاوٕنۍ یا یِم چیٖز بَکار لَگان، تہٕ تیٚلہِ ہٮ۪کو اِنسان آرام سان کیمپ کٔرِتھ۔ یہِ گوٚو وٕنکیٚس نیرنُک وِیو چھُ پہاڑَن منٛز یُس لیک چھِ، تہٕ یہِ چھِ آرتوِن۔ آرتوِن چھِ، یُس ٹرکی ہُنٛد نارتھ ایٖسٹ چھِ، تَمیُک بارڈر چھِ یہِ، پٔتھۍ کِنۍ چھِ پَتہٕ جارجِیا۔ تہٕ یہِ چھُ تٔتھۍ سۭتۍ باڈرَس پٮ۪ٹھ کاراگول۔ تہٕ یِتھ تۄہہِ وٕچھان چھُو، یہِ چھُ یِہوٚے سُہ نیرنٕچ اَکھ وِو۔ اَسہِ نیرو، اَسہِ چھُ گژھُن وۄنۍ بیٚکِس جایہِ۔ راتَس ٲس تیٖژ تۭر کہِ یِم سٲنۍ بوٗٹھ ٲسۍ، تِم ٲسۍ گٔمٕتۍ پوٗرٕ سٲری لٔگِتھ۔ یُتھُے صُبحٲے ؤتھۍ، تِم ٲسۍ سٲری گٔمٕتۍ لٔکٕر ہِوۍ۔ بیٚیہِ وٕچھ میون ریش تہِ چھُ لوٚگمُت۔ أکیٛاہ، أسۍ درٛاے وٕنکیٚس واپَس، کیٛازِکہِ اَسہِ چھُ گژھُن سِکِنٛگ کَرنہِ بیٚکِس جایہِ، سِکِنٛگ رِزوٹَس پٮ۪ٹھ، تہٕ سُہ چھُ گژھان 10 بَجہِ یَلہٕ۔ وٕنکیٚس بَجے 8، ٹٮ۪مپریچَر چھِ -5، تہٕ أسۍ نیرو وٕنکیٚس۔ تہٕ راتھ کیُتھ آیہِ اَسہِ رٲتھ کیُتھ، لگ بگ ٲسۍ 11، 12 بَجے ہیوٗ آیہِ یور۔ گٲڑۍ پھٔچ نہٕ پوٗرٕ کِہیٖنۍ، سۄ پیٚیہِ اَسہِ گۄڈٕ بۄنَے ترٛاوٕنۍ گٲڑۍ۔ تہٕ أسۍ آے پَکان پَکان لگ بگ 2 کِلوٗمیٖٹر۔ تہٕ أسۍ ہاوو تۄہہِ گٲڑۍ کَتہِ چھِ تہٕ سون سفر کیُتھ روٗد۔ تہٕ پَتہٕ یُس بیٛاکھ ویٖڈیو آسہِ، تَتھ منٛز ہاوو تۄہہِ أسۍ اَصلی ییٚمہِ خٲطرٕ سون یہِ پٕلین اوس، سُہ اوس سِکِنٛگ کَرنہٕ خٲطرٕ۔ أکیٛاہ یہِ چھِ سون سُہ لیک یُس پوٗرٕ لوٚگمُت چھُ۔ تہٕ وۄنۍ نیرو أسۍ واپس۔ Ben seni çekeceğim diyorsun. أکیٛاہ یَپٲرۍ آسہِ أسۍ۔ أکیٛاہ چھِ یہِ سٲنۍ گٲڑۍ، یہِ کھٔژ نہٕ راتھ ییٚمہِ ہیوٚر کِہیٖنۍ نہٕ، کیٛازِکہِ سڑکہِ چھِ واریاہ شِشُر لوٚگمُت۔ رٲتھ کیُتھ ترٛٲو اَسہِ 11 بَجہِ گٲڑۍ ییٚتی تہٕ أسۍ پٔکۍ 4-5 کِلوٗمیٖٹر یَپٲرۍ ہیوٚر تہٕ گٲڑۍ چھِ گٔمٕژ پوٗرٕ لٔگِتھ۔ شیٖن چھِ، تُہۍ چھِو وٕچھان، یہِ چھِ پوٗرٕ ڈیڈ۔ تہٕ وۄنۍ نیرو أسۍ سِکِنٛگ سٮ۪نٹر خٲطرٕ۔